کورِ مٲلِس سۭتۍ. آز حظ چھِ أسۍ اونتی پورس منٛز، یہِ نہ تُہۍ ؤنِو گام شہر، یہِ حظ چھُ کشمیٖر، یہِ حظ چھِ رِیلٹی سٲنۍ، یہِ چھِ سٲنۍ تہِ بٔچی، یہِ چھِ سٲنۍ تہِ بیٚنہِ. ویٖڈیو وٕچھن والیو، یہِ چھُ آز یَتھ فیملی گژھِ اِنصاف مِلُن. یَتھ خاندرس منٛز وٕچھِو تُہۍ کیاہ مزاقہ ییٚمِس کورِ مٲلِس سۭتۍ کرنہٕ. یہِ چھُ سُہ کورِ مول، سَتن کورٮ۪ن ہُنٛد مول چھُ، بہٕ تہِ چھُس کورِ مول. یِم وٕچھن وٲلۍ آسن، تُہۍ تہِ چھُ کورِ مول. کیاہ چھُ کشمیٖرس منٛز آز چھُ گۄڈٕ نِگیٹِو واقعہ بوٗزمُت اَسہِ کشمیٖر. یہِ چھُ سُہ سبہِ رب، یہِ چھُ سُہ بے بس مول وٕنکیٚنس، سَتن کورٮ۪ن ہُنٛد مول، ییٚمِس مہرازس اِنتظار اوس کران شُرٲہمہِ تٲریٖخ شامس یی مہراز. مہرازس خٲطرٕ ٲسۍ سٲری پکوان تیار. یہِ وٕچھِو تُہۍ سبہِ رب کسٕنۍ کتھ چھِ وَنان. تۄہہِ آسہِ کہاوت بوٗزمُت، أسۍ چھِ تۄہہِ وٕنکیٚنس ہاوان ریلٹی. یہِ چھِ حقیٖقتی معنی منٛز سبہِ رب. ییٚمِس غریٖب شخصس، یہِ وٕچھِو تُہۍ سبہِ کِتھ کٔنۍ چھِ رب گژھان. یہِ چھُ وٕنکیٚنس اکھ سُہ بے بس مول یُس شُرٲہمہِ تٲریٖخ شامس اوس مہرازس پیاران. بٔچی ٲس مٲنۍ ژےٚ اتھٕ دٲرِتھ، وِدٲیی ٲس دِنۍ، نِکاح نِشٲنی ٲس زٕ ساس کُنوُہس منٛز گٔمٕژ. تۄہہِ آسہِ مارنِنٛگ ٹایمہِ پٮ۪ٹھ یہِ نِوٕز بوٗزمُت، مگر أسۍ چھِ روٗبرو تۄہہِ کرناوان لایِو وِجوَل، تھاوان تۄہہِ ییٚتٮ۪تھ ریلٹی کیاہ چھِ اَمہِ خانٛدرٕچ. نزدیٖکی چھُ أمِس بٔچی اوسمُت خانٛدر کٔرِتھ، ییٚتہِ نی نزدیٖک، گرٕ بٕتھۍ کِنۍ چھُ خانٛدر اوسمُت کٔرِتھ. فاینلی چھُ یہِ سُہ بے بس مول یُس پَنُن عیال اوس پالان پَنُن موٚزوٗر دۄہ کٔرِتھ. سَتن کورٮ۪ن ہُنٛد چھُ کورِ مول. آز وٕچھِو تُہۍ سبہِ کِتھ کٔنۍ چھِ رب گژھان. یہِ چھُ یَتھ منٛز چھُ، یہِ چھُ وٕنکیٚنس خانٛدر. خانٛدر گوٚو تٔمۍ سٕنٛدِ کَتھِ کیاہ وَنو تَتھ منٛز، ماتمَس منٛز تبدیٖل. یہِ وٕچھِو تُہۍ، خانٛدر گوٚو ماتمَس منٛز تبدیٖل. یہِ چھُنہٕ اَسہِ سٹوری کیٚنٛہہ، یہِ چھُنہٕ پرٛکٕتۍ دِنہٕ سۭتۍ، میٛانہِ جذبات پَنٕنۍ چھِ مےٚ وَنناوان. بہٕ تہِ چھُس اکھ کورِ مول. کیاہ کورِ مول پَنُن چھا گۄناہ؟ کیاہ أکِس کورِ مٲلِس خٲطرٕ چھا یہِ سزا دیُن اَسہِ؟ اکھ کورِ مول کِتھ کٔنۍ چھُ وٕنکیٚس بے بس یَتھ ؤری تَل بِہِتھ؟ یہِ چھُ بِچور یَتھ ؤری وٕچھان. وٕچھتو تُہۍ، یِم چھِ سالر سٲری، رِشتہٕ دار سٲری. یہِ وٕچھِو تُہۍ، ہر کانٛہہ پَکوان چھُ اوسمُت أمِس مہرازَس خٲطرٕ تَیار، مگر مہراز چھُنہٕ اوسمُت کُنہِ. یہِ چھُ وٕنکیٚنَس، أسۍ چھِ تۄہہِ ریلٹی ہاوان کٔنڈی زال کِس علاقَس منٛز، یُس اونتی پوٗرَس منٛز تۄہہِ ریلٹی آسہِ. یہِ وٕچھِو تُہۍ سبہِ کِتھ کٔنۍ چھِ رب گژھان. مہراز چھُنہٕ اوسمُت کُنہِ، شُرٲہمہِ تٲریٖخ چھِ شام ژیر تام مہرازَس ٲسۍ مٕتۍ پیاران، مگر مہراز چھُنہٕ کُنہِ. تُہۍ وٕچھِو یہِ بِچَس سۭتۍ وٕنکیٚنَس چھا حظ چھےٚ پوٗرٕ میانہِ خٲطرٕ گوٚژھ وۄنۍ أمِس بَچہِ سٕنٛدِ خٲطرٕ اِنصاف، تہٕ تُہنٛدِ خٲطرٕ گوٚژھ آسُن سزا بَس. کیازِ یہِ گوٚو مےٚ سۭتۍ، یہِ گوٚژھ نہٕ باقٕے مٲلِس سۭتۍ گژھُن کیٚنٛہہ. مےٚ گوٚو، یہِ اوس رَسوٗل اللہ تعالیٰ ہَس کَرُن، مےٚ سۭتۍ گوٚو، مگر باقٕے گٔژھۍ اَمہِ تَل بَچِنۍ. کُنوُہمہِ تٲریٖخ، یِتھُے تۄہہِ شُرٲہمہِ تٲریٖخ خانٛدر اوسوُ شام تانیٚتھ، کیاہ کالہٕ مٲنٛزِ رات دۄہ آیا تِم یور؟ تِم آیہِ مٲنٛزِ رات برونٛٹھ اکھ دۄہ مَستہٕ، یَتھ وَنان مَلہٕ موز، مَلہٕ موز دۄہ آیہِ تِم سَتھ ٲٹھ زَنہِ، تٔمِس ترووُکھ مَس. بِلکُل آیہِ. دوٚیمہِ مٲنٛزِ رٲژ دۄہ آیَکھ، أنِکھ وٲج، مَجمہٕ وَجمہٕ آیہِ زٕ نَفر، تِمن دِتُم کۄکُر وۄکُر اَصٕل پٲٹھۍ، تِم بیٚہنایِم، تِمو کوٚر تَتٮ۪ن اوٚڑ گٲنٛٹہٕ کھنٛڈ کوٚرُکھ تہٕ ؤتھۍ تہٕ درٛایہِ. پَتہٕ اوس تِمن گرِ پانَس گیٚوَن وول. اَسہِ تہِ ٲسۍ یِم زَنان نَفر پٔژھۍ ؤژھۍ، پَنٕنۍ ہمساے وَمساے، أسۍ تہِ ٲسۍ ییٚتٮ۪ن رَنزُن کران. ٲسۍ یِم شُرۍ وُرۍ اَپٲرۍ بٔڑۍ بٔڑۍ وَنناوان کران، گیٚوان پورا وَوان پورا، کوٚرُکھ پانہٕ ؤنۍ، مگر مےٚ اوس نہٕ گیٚوَن وول کیٚنٛہہ. یِمن اوس، یہِ چھُ نزدیٖکی تۄہہِ ییٚتٮ۪تھ بٕتھِ کَنۍ چھُ نزدیٖکی خانٛدر اوسمُت بٔچی کوٚرمُت؟ نہ حظ، اوس نہٕ دوٗر خانٛدر، بِلکُل اَتہِ اوس أمِس بیٚکِس بٲیِس تہِ خانٛدر. أمِس یُس لٔڑکہٕ چھُ اوسمُت، أمِس چھُ اوسمُت بٲیِس تہِ خانٛدر. دۄن لٔڑکَن اوس محمد شابانَس خانٛدر، بیٚیہِ اوس محمد شابانِس بٲیِس لٔڑکی، مان أمسٕے ٲسٕس دِنۍ لٔڑکی، مگر پَتہٕ گوٚو ناو سون. یِتھُے تُہۍ شُرٲہمہِ تٲریٖخ ٲسِو پیاران، تَمہِ وِزِ کیاہ حالات گٔے تُہۍ مہرازا؟ اَسہِ کیاہ گیٚو، أسۍ کیاہ ٲسۍ، أسۍ ٲسۍ پیاران ییٚلہِ نہٕ مہرازٕے آو. مےٚ اوس ہمسایَن اَڑٮ۪ن دیُتمُت بَتہٕ، اَتہِ تِمو اوس کھیوٚو، مگر زَن کھیوٚوُکھ زَہر، اَسہِ کھیوٚو نہٕ کیٚنٛہہ. اَسہِ کیاہ کھیٚمہ پَتہٕ اور؟ پَتہٕ ٲسۍ أسۍ پیاران ژیر تانۍ. یِمو منٛز اوس، یِمن اوس یُن اَسہِ نِش نَفرَس، اَسہِ چھُ لٔڑکہٕ غٲب، اَسہِ آو نہٕ لٔڑکہٕ. یِمو ووٚن تۄہہِ لٔڑکہٕ چھُ غٲب؟ یِمو ووٚن، دوٚپُکھ لٔڑکہٕ چھُ اَسہِ غٲب، اَسہِ چھُنہٕ کیٚنٛہہ، أسۍ کیاہ کرو؟ اَسہِ پوٚر تہٕ تھوٚو أتی ؤری، پَتہٕ أسۍ تھکوس، پَتہٕ کیاہ کیاہ کرہوس. یہِ وٕچھتو تُہۍ، وۄنۍ چھُ بے بس سُہ مول، بے بس مول یُس کنڈیزار کِس ایریاہَس منٛز تۄہہِ آسہِ بوٗزمُت، سُہ پٮ۪ٹھٕے اکھ نِوٕز چھِ گردِش کران، سبہِ گٔے رب. یہِ چھِ کٲشِر پٲٹھۍ کہاوت اکھ، سبہِ گٔے ییٚکیٛاہ رب. یہِ چھُ سُہ بے بس مول، یہِ چھُ سۄ فیملی، سٲری سالر رِشتہٕ دار چھِ ییٚتٮ۪تھ. یہِ وٕچھو تُہۍ، وُر تہِ چھِ ییٚتٮ۪تھ. باقٕے مقصد چھُ یَتھ فیملی گژھِ اِنصاف یُن کرنہٕ. سٲری تیٲری، یہِ وٕچھو تُہۍ، سورُے چھُ ییٚتٮ۪تھ وُرۍ تَل اوسمُت تَیار. وۄنۍ پَنٕنِس کیمرا مینَس، یہِ وٕچھو تُہۍ بَتَس کیاہ حالت چھِ گٔمٕژ، سٲری سِنۍ چھِ ٲسمٕتۍ ییٚتٮ۪تھ تَیار. مگر یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ سبہِ گژھٕنۍ رب، سۄ سبہِ گٔے رب. آز أکِس کورِ مٲلِس سۭتۍ آو مزاق کرنہٕ. مہراز چھُ شام کہِ ٹایمہٕ پیاران، اِنتظار آسان کران. یِتھ کٔنۍ ہر أکِس کٲشرِس خانٛدر چھُ آسان، پَتہٕ چھُ آسان شامَس سُہ کورِ مول پران مہراز کاری. یِتھے کٔنۍ اوس یہِ بے بس مول کورِ پیاران شامَس مہراز کاری، مگر سُہ مہراز چھُ فرار اوسمُت گوٚمُت. ناظرینو کرام، یِم ویجول چھِو تُہۍ ہاوان أسۍ وٕنکیٚنس کنڈی زال کِس ایریاہَس منٛز، یُس اونتی پوٗرُک علاقہٕ چھُ. مقصد تِمو دا چھُ، آز گوٚو یَتھ فیملی سۭتی مزاق،
پگہ گژھِ نہٕ بیٚیہِ کٲنٛسہِ تیُتھ مزاق گژھُن، یَتھ فیملی گژھِ اِنصاف مِلُن. یہِ وٕچھو تُہۍ کوٗتاہ محنت کٔرِتھ وۄزُم وَرُد کٔرِتھ چھُ أمۍ ؤری واد چھِ لگان خاندرَس منٛز جمع کران. آز وٕچھتو تُہۍ کِتھ کٔنۍ چھُ یہِ بے بس مول یَتھ مازَس ییٚتٮ۪تھ یُس رٔنِتھ اوس یُس وازوان اوس چلان ییٚتٮ۪تھ، یہِ وٕچھتو تُہۍ کِتھ کٔنۍ چھُ تھلہِ تھلہِ وٕچھان یَتھ وازوانَس وۄنۍ یَتھ مُشُک چھُ ووتمُت ییٚتٮ۪تھ. یہِ وٕچھتو تُہۍ یہِ آو دٲرِتھ یہِ آو ڈِسٹرٛاے کَرنہٕ سورُے. یہِ وٕچھو تُہۍ کَم پَکوان ٲسۍ تٔمِس مہرازَس خٲطرٕ دِتمٕتۍ مگر سُہ مہراز اوس فرار. أسۍ چھِو تۄہہِ نازنو کِرام یِم وِجوَل تھاوان وٕنکیٚنَس کٔنڈی زال کِس ایریاہَس منٛز. افسوسناک واقعہ آسوٕ تۄہہِ کَشمیٖرَس منٛز شرمناک واقعہ اکھ بوٗزمُت کہِ کٔنڈی زال کِس اَوَنتی پورہ کِس ایریاہَس منٛز مہراز اوس 16 تٲریٖخ کیُن مہراز اوس نہٕ آمُت کِہیٖنۍ. فاینلی چھِ یِم وِجوَلٕز ییٚتٮ۪تھ یَتھ علاقَس یَتھ پوٗرٕ ایریاہَس منٛز چھُ گام چھُ وٕنکیٚنَس ییٚمِس بُزرگَس حٲج صٲبَس سۭتۍ یُس بے بس سَتَن پورِ سُنٛد مول چھُ یِم چھِ أمِس سَپوٹ کران وٕنکیٚنَس سٲری. اَسہِ پَزِ سٲنۍ ڈی سی صٲبَس تہِ گُزٲرِش یَتھ معاملَس منٛز گژھِ اِنٹروِن گژھُن، یِمن گژھِ اِنصاف مِلُن یَتھ فیملی. باقٕے یِم تہِ ویٖڈیو وٕچھن وٲلۍ چھِ اَسہِ خٲطرٕ چھُنہٕ یہِ سٹوری کیٚنٛہہ، بہٕ چھُس دِلہٕ سۭتۍ تۄہہِ تام یہِ سٹوری واتناوان. آز چھُس بہٕ تۄہہِ دِلہٕ سۭتۍ وَنان بہٕ تہِ چھُس اکھ کورِ مول، کیٛاہ یِتھَے کٔنۍ چھا کورِ مٲلِس سۭتۍ، کیٛاہ سزا چھُ أمِس کورِ مٲلِس، کیٛاہ أمِس چھُ کوٗر آسان زامٕژ. بہٕ چھُس بیٚیہِ وَنان تۄہہِ کورِ مولَس خٲطرٕ چھُ فخر کوٗر تہِ، مےٚ چھُ کوٗر زامٕژ، بہٕ چھُس فخر زانان مےٚ چھُ کوٗر زامٕژ. مگر اگر یِتھ کٔنۍ یہِ ظُلم کَرنہٕ أکِس کورِ مٲلِس سۭتۍ تیٚلہِ چھُ المیا سٲنِس یَتھ کشمیٖریتَس خٲطرٕ. باقٕے ناظرین کرام یِم وِجوَل چھُو تُہۍ ہاوان بیٚیہِ وٕچھتو تُہۍ سبہِ کِتھ کٔنۍ گٔے رَب، یہِ چھُ وٕنکیٚنَس ہاوان لایِو وِجوَل. سُہ زاننٕچ کوٗشِش کٔر اَسہِ ییٚتٮ۪تھ یہِ